السلام علیکم گایز، امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ آز أنۍ مےٚ تۄہہِ خٲطرٕ بیٛاکھ ریسِپی، وَنان چھِس بَمہٕ ژوٗنٛٹھۍ، یِم آز سیٖزنَس منٛز چھِ سٲری رَنان، تہٕ بہٕ تہِ رَنہٕ آز بَمہٕ ژوٗنٛٹھۍ۔ چلو وٕچھو بہٕ کِتھ پٲٹھۍ بَناوٕ۔ گۄڈٕ أنۍ مےٚ بَمہٕ ژوٗنٛٹھۍ، تِمَن کٔرۍ مےٚ ژور کھانٛڈ۔ ژور کھانٛڈ کٔرِتھ تُلمَکھ اَصٕل پٲٹھۍ دٮ۪ل صاف کٔرِتھ تہٕ تھٲیِم اَکہِ اَکہِ یِم کٔڑِتھ، بیول تہِ کوٚڑُکھ نٮ۪بَر۔ تُہۍ ہیٚکِو اَمیُک بیول ہۄکھنٲوِتھ تہِ اَصٕل پٲٹھۍ ہۄکھنٲیِتھ، پوٚت چھُ سُہ لَگان، واریاہَن چیٖزَن چھُ سُہ لَگان۔ تہٕ مےٚ کٔرۍ یِمَن ژور کھانٛڈ اَمہِ پَتہٕ تہٕ ترٛٲیِم ٹوٗکرِ منٛز۔ تہٕ تُہۍ گٔژھِو وٕچھان، وٕچھِو ٹوٗکرِ منٛز ترٛٲے، چھٔلۍ چھٔکۍ مےٚ۔ یَپٲرۍ لوگ مےٚ گیسَس پٮ۪ٹھ پریشر کُکر۔ پریشر کُکرَس منٛز ترٛوو مےٚ وۄنۍ تیٖل۔ تیٖل گوٚو گرم، مےٚ اوس تھوٚومُت چاپ کٔرِتھ اَکھ گَنٛڈٕ۔ یہِ گَنٛڈٕ تَلون أسۍ اَصٕل پٲٹھۍ، ییٖتِس کالَس یہِ برٛاوُن گژھِ۔ برٛاوُن کٔرِتھ ترٛاوو اَتھ منٛز یِم أسۍ یِم بَمہٕ ژوٗنٛٹھۍ تہٕ کَرو فرٛاے۔ تَلہٕ تھاوو سِمَس پٮ۪ٹھ، کیونکہِ گَنٛڈٕ گژھن نہٕ زیادٕ یِنۍ کینٛہہ۔ یَپٲرۍ کوٚر مےٚ اَتھ منٛز لَسَن، یعنی رُہَن تہِ کوٚر مےٚ اَتھ منٛز ایڈ، تہٕ دِمو اَتھ اَصٕل پٲٹھۍ تٔلیُن، ییٖتِس کالَس یِم برٛاوُن گژھن۔ برٛاوُن گٔژھِتھ چھُ یِمَن تھاوُن مگر سِمسٕے پٮ۪ٹھ تَلہٕ۔ برٛاوُن گٔژھِتھ ترٛاوو یِمَن أسۍ وۄنۍ مرژٕوانٛگَن پوڈَر۔ مرژٕوانٛگَن پوڈَر کٔرِتھ کَرو یِم تھوڑا بیٚیہِ أسۍ فرٛاے، تہٕ بیٚیہِ ترٛاووکھ آبہٕ قطرٕ ہنا منٛز، تاکہِ یہِ گوٚژھ نہٕ تَلہٕ دَزُن، ییٖتِس کالَس اَتھ مرژٕوانٛگُن گژھِ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ لیٚدرِ چَمچہٕ، بٲدیان چَمچہٕ، شونٛٹھ چَمچہٕ ترٛاوو أسۍ اَتھ تہٕ دِموس تٔلیُن بیٚیہِ اَصٕل پٲٹھۍ۔ تٔلیُن دِتھ ترٛاوو أسۍ اَتھ تھوڑا آبہٕ قطرٕ ہنا، ییٖتِس کالَس یِم مصالہٕ گژھن اَتھ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ گرم مصالہٕ، زیُر ترٛاووس، دالچیٖن ترٛاووس، نِچہِ ٲلہٕ ترٛاووس، یِم ترٛاووس مرژٕ پھٔلۍ زٕ ژور ترٛاووس۔ پوٚت ترٛٲیتو پنٛنہِ حِساب تُہۍ آب، آب چھُ اَتھ آسان کَمٕے ترٛاوُن، کیونکہِ یِم چھِ سٮ۪نان ؤلۍ ؤلۍ أزِکۍ بَمہٕ ژوٗنٛٹھۍ۔ وۄنۍ تھاوو أسۍ اَتھ ڈَکَن، ڈَکَن دِتھ کَرون أسۍ یہِ کینٛہَس ٹایمَس بویِل، گرٛٮ۪کناوون، کُک تھاوون کٔرِتھ کینٛہَس ٹایمَس۔ یَپٲرۍ وٕچھِو تُہۍ اَتھ کیُتھ موٚٹ گوٚو رَس اَصٕل، تہٕ وۄنۍ گٔے یِم ماشاء اللہ ریڈی۔ چلو أسۍ کَرو وۄنۍ یِم سٔرٕو تہٕ وٕچھوکھ ٹیسٹ۔ اگر تۄہہِ میون ویٖڈیو پسنٛد آسِوٕ آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو۔ اللہ حافظ، دعاؤں میں یاد رکھنا۔ چلو کرو ٹیسٹ وۄنۍ أسۍ۔